السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في القرآن العظيم والفرقان الحميد، فاستعذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن المسلمين والمسلمات والمؤمنين والمؤمنات والقانتين والقانتات والصادقين والصادقات والصابرين والصابرات والخاشعين والخاشعات والمتصدقين والمتصدقات والصائمين والصائمات والحافظين فروجهم والحافظات والذاكرين الله كثيرا والذاكرات أعد الله لهم مغفرة وأجرا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق. اللهم إنا نسألك التقى والعفاف والغنى. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس معبود برحقس کُن، ییٚمۍ پروردگارن یہِ کائنات پٲدٕ چھِ کٔرمٕژ، یتھ اندر نہٕ کانٛہہ تہِ اوسُس شریٖک، نہ اوسُس کانٛہہ مشیر، نہ اوسُس کانٛہہ وزیٖر۔ لا شریٖک چھُ پروردگار، تمام عباداتن ہُنٛد حقدار پروردگار، ییٚمۍ پروردگارن أسۍ مسلمان بنٲے، مسلمان گرن اندر پٲدٕ کٔرۍ اور امہِ پتہٕ دیُتُن اسہِ ہدایت، سیٚزِ وتہِ ہُنٛد ہدایت کوٚرُن، امہِ پتہٕ دیُتُن مسجد اندر یِنُک توفیق۔ یہِ چھُ سُہ انسان وقتس پٮ۪ٹھ واتان، ییٚمِس پروردگار سُنٛد تقویٰ گوٚو حٲصِل، ییٚمِس پتہ چھُ پروردگار کیٛاہ چھُ حکم کران یتھ قرآن مجیدس اندر، یتھ ہدایتی کتابہِ اندر، واضح کتاب، زندٕ جاوید کتاب، لاجواب کتاب۔ اتھ کتابہِ ہیوٚک نہٕ وُنیُک تام کٲنٛسہِ جواب دِتھ۔ اور یہِ کتاب چھُ، یہِ چھُ موضوع ورٲے۔ یعنی کانٛہہ چھُ کانٛہہ موضوع لیکھان، یہِ چھُ گۄڈٕنیتھ لیکھان تتھ پٮ۪ٹھ کنہِ ناو۔ یا گوٚو یہِ ناو، یِتھ کٔنۍ مضموٗن چھِ لیکھان، اتھ مضموٗنس چھُ آسان پٮ۪ٹھ کنہِ ناو لیکھِتھ، أتھۍ پٮ۪ٹھ چھُ شروع گژھان۔ مگر اتھ چھُنہٕ کانٛہہ مضموٗنٕے پروردگارن تھوٚومُت۔ امہِ کِس تفسیٖرس چھُنہٕ اندٕے۔ اکثر چھِ دپان، ہے، یہِ کتاب ہسا چھِ سمندر، مگر سمندر تہِ چھنہٕ یہِ کتاب کینٛہہ، بلکہِ چھُ اکھ سمندر أکِس پیالس منٛز بند۔ 6666 آیتہٕ چھِ اتھ قرآن مجیدس اندر۔ سمندر چھُنہٕ قرآن کینٛہہ، بلکہِ چھُ سمندرٕے أکِس پیالس منٛز بند۔ یِم تہِ مسلہٕ قیامت کِس صُبحس تام یِن، یِم تہِ حالات سپدن قیامت کِس صُبحس تام، تِمن چھُ جواب دِوان یِہوٚے قرآن مجید۔ یہِ چھُ با ایمانس تران فکرِ، یُس اتھ پٮ۪ٹھ غور و تدبر کرِ۔ ییٚلہِ انسانس با ایمانس نِش یِم آیات چھِ واتان، رب العالمین سٕنٛز، أمۍ سُنٛد دِل چھُ کھوژان، أمۍ سُنٛد ایمان چھُ تازٕ گژھان، ہُرٮ۪ر چھُ سپدان أمِس ایمانس۔ رب کران بیان، انما المؤمنون، بس مومن گٔے تِم لوٗکھ، الذین اذا ذکر اللہ، ییٚلہِ یِمن یِوان چھُ رب العالمین سٕنٛز ذکر برونٛٹھ کُن، یِم رب سٕنٛدۍ آیات برونٛٹھ کُن، وجلت قلوبہم، یِہُنٛد دِل چھُ کھوژان، یِہُنٛد دِل چھُ کانپان، وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ یِمن یِم چھِ یِوان یِم آیات بوزناونہٕ، ییٚلہِ یِمن برونٛٹھ کَنہِ یِوان یِمن آیاتن ہُنٛد تِلاوت کرنہٕ، زَادَتْهُمْ إِيمَانًا، یِہنٛدِس ایٖمانس چھُ ہُرٮ۪ر سپدان، یِہنٛدِس ایٖمانس چھِ تازگی سپدان، یِہُنٛد ایٖمان چھُ تازٕ گژھان۔ ییٚلہِ یِمن نِش آیات چھِ یِوان پرنہٕ، آیات چھِ یِوان تِلاوت کرنہٕ، با ایٖمانس نِش۔ بے ایٖمانس چھِ ہِشی کتھا۔ تٔمِس اگر راتس دۄہس تہِ پرو، تٔمِس چھُنہٕ یَژان، تٔمِس چھُ دِل سیاہ گوٚمُت، تَتھ چھُنہٕ اَندان کِہیٖنۍ۔ مگر با ایٖمانس چھُ تازٕ گژھان ایٖمان۔ گوٚو، اَمیُک مطلب گوٚو، ایٖمان چھُ وقتس اِنسانس کم تہِ گژھان، اِنسانس زیادٕ تہِ سپدان۔ مگر ییٚلہِ آیات چھُ بوزان، ییٚلہِ تِلاوت چھُ بوزان، ییٚلہِ قرآن چھُ بوزان، ییٚلہِ رۄب سٕنٛدۍ احکام چھُ بوزان، أمۍ سُنٛد ایٖمان چھُ تازٕ گژھان، أمۍ سٕنٛدِ ایٖمانس چھُ ہُرٮ۪ر سپدان۔ اَمہِ پتہٕ فرماوُن، وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ، اور بیٚیہِ چھِ یِم پننِسٕے رۄبس پٮ۪ٹھ توکل کران، بھروسہٕ کران، یقیٖن تھاوان أمِسٕے عرشہِ وٲلِس آغس پٮ۪ٹھ۔ یہِ چھُ با ایٖمانس اوصاف، با ایٖمان سٕنٛز صفت بیان کران پروردگار۔ کُس گوٚو با ایٖمان؟ اَمہِ پتہٕ فرماوان یِہوٚے پروردگار یِمن ہٕنٛدۍ اوصاف، یِم کٕم با ایٖمان؟ الَّذِينَ يُقِيمُونَ الصَّلَاةَ، یِم لوٗکھ پانٛژن وقتن رٲچھ آسن کران۔ الَّذِينَ يُقِيمُونَ الصَّلَاةَ، یِم پانٛژن وقتن ہٕنٛدۍ پابنٛد آسن۔ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، بیٚیہِ کینٛژھا مےٚ یِمن رِزق چھُ عطا کوٚرمُت، اَمہِ رِزقہٕ منٛز آسن خرچاوان، اَمہِ رِزقہٕ منٛز آسن رۄبہٕ سٕنٛدِ وَتہِ اندر خرٕچ کران۔ فرماوان یِہوٚے عرشہِ وول آغہٕ، أُولَٰئِكَ هُمُ الْمُؤْمِنُونَ حَقًّا، یِمے چھِ پٔزۍ پٲٹھۍ مومِن۔ أُولَٰئِكَ هُمُ الْمُؤْمِنُونَ حَقًّا، پٔزۍ پٲٹھۍ چھِ یِمے لوٗکھ مومِن۔ لَهُمْ دَرَجَاتٌ عِندَ رَبِّهِمْ، یِمن چھِ بٔڑۍ بٔڑۍ درجہٕ رب العالمینس نِش۔ بوٚڑ درجہٕ چھُ رب العالمینس نِش یِہُنٛد۔ وَمَغْفِرَةٌ، بیٚیہِ رۄبس نِش مغفرت۔ وَرِزْقٌ كَرِيمٌ، بیٚیہِ عزت وول رِزق۔ عزت وول رِزق رب العالمینس نِش یِمن لوٗکن ہٕنٛدِ خٲطرٕ۔ بہرحال رب العالمین بیان فرماوان بیٚیِس آیتِ مبارکس اندر، يَا أَيُّهَا النَّاسُ، اے لوٗکو، تمام لوٗکن ناد ییٚتٮ۪تھ، سُہ مُسلمان ٲسِن، غیر مُسلِم ٲسِن، سِکھ ٲسِن، بٹہٕ ٲسِن، یہوٗدۍ ٲسِن یا نصرٲنۍ ٲسِن، کانٛہہ تہِ ذات ٲسِن، سارنٕے ونان، كُلُوا مِمَّا فِي الْأَرْضِ حَلَالًا طَيِّبًا۔ اے لوٗکو، کھیٚیِو چیٚیِو یہِ کینٛژھا زٔمیٖن منٛز نیران چھُ حلال چیٖز، حلال چیٖز تی کھیٚیِو۔ وَلَا تَتَّبِعُوا خُطُوَاتِ الشَّيْطَانِ، یُتھ نہٕ شیطان سٕنٛز پیروی کٔرِو، یُتھ نہٕ شیطانس پتہٕ پتہٕ پٔکِو، یُتھ نہٕ شیطان سٕنٛز اتباع کٔرِو۔ کیٛازِ؟ إِنَّهُ لَكُمْ عَدُوٌّ مُبِينٌ، یہِ ہاو چھُ تُہُنٛد کھُلہٕ دُشمن۔ یہِ چھُ تُہُنٛد نوٚن دُشمن شیطان۔ أمۍ سٕنٛز کٲم کیٛاہ؟ شیطان کیٛاہ کران؟ إِنَّمَا يَأْمُرُكُمْ بِالسُّوءِ وَالْفَحْشَاءِ۔ یہِ شیطان چھُ بے حیٲیی کُن نِوان اِنسانس، بے شرمی کُن۔ یہِ چھُ اُکنُے دعوت دِوان أمِس اِنسانس، یہِ چھُ اُکنُے بُلاوان بے حیٲیی کُن۔ وَأَن تَقُولُوا عَلَى اللَّهِ مَا لَا تَعْلَمُونَ۔ یہِ چھُو تۄہہِ تُکُن وَنان، تُکُن دِوان دعوت، ییٚمِچ نہٕ تۄہہِ، یعنی پروردگارس پٮ۪ٹھ تِمن کُن، مَا لَا تَعْلَمُونَ، یِہُنٛز تۄہہِ پتہ چھَو، یہِ نہٕ تۄہہِ سبقٕے چھُو، تُکنُے چھُ یہِ شیطان دعوت دِوان۔ فحشاتس کُن، بُرٲیی کُن، بے حیٲیی کُن چھُ یہِ شیطان اِنسانس بُلاوان۔ لہذا مُسلمان گژھِ یِمن آیاتِ مُبارکن پٮ۪ٹھ غور کرُن کہِ شیطانٕے چھُ اِنسانس وتھ ڈالان، شیطانٕے چھُ أمِس اِنسانس پتھ رٹان امہِ قرآن نِش، امہِ یعنی شریعت نِش، یہِ چھِ أمِس بے حیٲیی ہاوان، بے شرمی ہاوان، بدکٲری ہاوان۔ یہِ چھُ شیطان أمِس دعوت دِوان اَتھ کُن۔ لہذا پروردگار چھُ أمِس اِنسانَس وَنان، یہِ چھُ چون نوٚن دُشمن، یہِ چھُ چون کھُلہٕ دُشمن، أمِس نِش روٗزِ ہنا بٔچِتھ، أمِس نِش روٗزِ بٔچِتھ، أمِس شیطانَس نِش۔ یہِ چھُے دعوت دِوان بے حیٲیی کُن۔ حیا، پروردگار قرآن مجیدس اندر، اتھ آیت مبارکس اندر بیان کران، انما یأمرکم بالعدل والإحسان وإیتاء ذی القربى وینہی عن الفحشاء والمنکر۔ کینژن چیزن ہُنٛد حکم کران پروردگار، یِم کامہِ کٔرِو، اور کینژن چیزن ہُنٛد منع کران، فحشات نِش منع کران، بغی نِش منع کران، بُرٕ کامیو نِش منع کران پروردگار۔ بہرحال، میون موضوع چھُ آز یہِ کہِ بے حیٲیی نِش اِنسانس پتھ روزُن، یہِ کِتھ کٔنۍ چھُ اَسہِ روزُن، کِتھ کٔنۍ چھُ اَسہِ اللہ تبارک و تعالیٰ قرآن مجیدس اندر کہِ بے حیٲیی نِش کِتھ کٔنۍ روٗزِو پتھ، کِتھ کٔنۍ بٔچِو تُہۍ اَمہِ بے حیٲیی نِش۔ اتھ چھِ آیتِ مبارکہ بیان فرماوان در سورہ نور، با ایمانن تہِ، با ایمان مردن تہِ، با ایمان خاتوٗنن تہِ ونان پروردگار، مردن ونان، یعنی پننہِ نظرٕ ٲسۍزیو جُکٲیِتھ پکہِ، ییٚلہِ وتہِ پٔکِو، پننہِ نظرٕ ٲسۍزیو بۄن رٹان، اور یہِ ہسا چھُ تُہنٛدِ خٲطرٕ خٲر۔ ذالک ازکیٰ لکم، اتھ اندر چھُ تُہنٛدِ خٲطرٕ پٲکیزگی۔ اور خاتوٗنن تہِ ونان پروردگار، پننہِ نظرٕ ٲسۍزیو بۄن کُن تراوان وتہِ پکنہٕ وِزِ، اور یہِ چھُ، تتھ اندر چھُ تُہنٛدِ خٲطرٕ خٲر۔ دۄنوٕنی چھُ پروردگار حکم کران پننہِ نظرٕ جُکاونہِ۔ مگر ییٚلہِ آز حالات چھِ وٕچھان مُسلمان، حالات چھِ وٕچھان أزچٮ۪ن کورٮ۪ن ہُنٛد، أزکٮ۪ن مردن ہُنٛد، نوجوانن ہُنٛد، یہِ بے حیٲیی ہٕنٛدۍ اَڈٕ کۭتیاہ گٔے، یعنی تھٔدِس پیمانس پٮ۪ٹھ۔ وٕنکٮ۪ن چھِ بے حیٲیی عام، وٕنکٮ۪ن چھِ بے پردگی عام، یتھ منع کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو بے پردٕ پکنس۔ اور امہِ پردٕ خٲطرٕ چھُ عمر فاروق رضی اللہ تعالیٰ عنہن ووٚدمُت مسجد نبویس اندر تہِ۔ عمر فاروق رضی اللہ تعالیٰ عنہ، یُس امیر المومنین اوس، یُس گۄڈٕنیتھ کافر اوس، یعنی ایمان اوس اننے، پتہٕ ییٚلہِ ایمان اوٚنُن، پتہٕ کتھ درجس پٮ۪ٹھ ووت، ییٚلہِ یِہوٚے کتاب مٲنِن، ییٚتھۍ قرآنس پٮ۪ٹھ توکل کوٚرُن، رۄبس پٮ۪ٹھ توکل کوٚرُن، ایمان اوٚنُن کتابہِ پٮ۪ٹھ، یہِ کتابہِ پٮ۪ٹھ غور و تدبر کوٚرُن، پتہٕ ییٚلہِ ایمان مکمل، یعنی ایمان اوٚنُن مکمل ایمان پروردگارس پٮ۪ٹھ، محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، پتہٕ دیُتُس لقب محمد عربی صلی اللہ تعالیٰ علیہ وسلم یہِ تہِ، لو کان بعدی نبی وکان عمر، ہرگاہ مےٚ پتہٕ کانٛہہ نبی آسہِ، سُہ آسہِ عمر فاروق رضی اللہ تعالیٰ عنہ۔ اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، مگر رسول اکرم صلی اللہ تعالیٰ علیہ وسلم پتہٕ چھُنہٕ کانٛہہ تہِ نبی، مگر فرمووُکھ، اگر کہِ مےٚ پتہٕ نبی آسہِ ہا، سُہ آسہِ ہا عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ کٔمۍ چیٖزن واتنوو اتھ مرتبس؟ ییٚلہِ أمۍ قرآن پوٚر، ییٚلہِ اتھ شریعتس پتہٕ پتہٕ پوٚک عمر فاروق رضی اللہ تعالیٰ عنہ، أمِس چھُ ووٚدمُت۔ دپان اکہِ ساتہٕ آسہٕ غیر مسلم تہِ ٲسۍ یِوان در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مسلمان تہِ ٲسۍ آسان خدمتس اندر، خواتین تہِ ٲسۍ آسان خدمتس اندر، غٲر تہِ ٲسۍ یِوان، غٲر محرم تہِ ٲسۍ یِوان خدمتس اندر، یعنی مرد تہِ ٲسۍ آسان، خاتون تہِ آسہٕ آسان۔ اکہِ ساتہٕ چھُ عمر فاروق رضی اللہ تعالیٰ عنہ عرض کران، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تَلہٕ حض تُہۍ کٔرتو پردٕ دٲری ہُنٛد حُکُم، تُہۍ ؤنۍتو یِمن مستوٗراتن، تُہۍ کٔرتو پردٕ، کیازِ میٲنِس غٲرتس چھُ گژھان چیلنج، مےٚ چھُنہٕ برداشت گژھان کہِ ییٚتٮ۪تھ آسن سانہِ، یعنی خواتین، مُسلمانن ہٕنٛز خاتوٗن تہِ آسن، سانہِ کورِ آسن اور غٲر مرد تہِ آسہِ ییٚتٮ۪تھ، مےٚ نہ حض چھُ برداشت گژھان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن کٔرِو حض پردُک حُکُم۔ مگر محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھِ فرماوان، بہٕ ہٮ۪کہٕ نہٕ پردُک حُکُم کٔرِتھ کینٛہہ، توٚتام یوٚتام نہٕ عرشہِ وول آگہٕ حُکُم کرِ، یوٚتام نہٕ آیت نٲزِل کرِ عرشہِ وول آگہٕ، توٚتام ہٮ۪کہٕ نہٕ بہٕ پردٕ کٔرِتھ، پردُک حُکُم کٔرِتھ کینٛہہ۔ نہ حض کٔرِو نا تیٚلہِ، میٲنِس غٲرتس حض چیلنج گژھان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہادُر کیٛاہ اوس؟ عمر فاروق رضی اللہ تعالیٰ عنہ۔ دوٚپُس، نہ حض، تیٚلہِ ہیٚکِو نا تُہۍ کٔرِتھ؟ نہ، بہٕ ہیٚکہٕ نہٕ توٚتام کانٛہہ تہِ حُکُم بنٲیِتھ، ییٖتِس کالس نہٕ عرشہِ وول آگہٕ نٲزِل کرِ آیت۔ دپان درٛاو عمر فاروق رضی اللہ تعالیٰ عنہ، یِہوٚے ژاو مسجد نبیَس اندر، اور ڈاپھ ترٛووُن، ودان چھُ مسجد نبیَس اندر امہِ پردٕ دٲری ہٕنٛدِ خٲطرٕ، اور منٛگان چھُ پروردگارس، رۄبا، آیت کر تہٕ نٲزِل پردٕ دٲری ہٕنٛدِ خٲطرٕ۔ دپان کینٛژن روایتن اندر چھُ آمُت کہِ یہِ درٛاو مسجد نبی نٮ۪بر، اور اتہِ وٕچھِن اکھ حضرت سودا رضی اللہ تعالیٰ عنہا، یِہوٚے وٕچھِن حاجت بشریہ خٲطرٕ درٛٲمٕژ، پِشاب کرنہٕ خٲطرٕ درٛٲمٕژ۔ أمِس پیٚیہِ نظر عمر فاروق رضی اللہ تعالیٰ عنہس کُن، مگر أمۍ چھُپایاو پنُن پان۔ یہِ بیٚچھایہِ کھٔٹِتھ حضرت سودا رضی اللہ تعالیٰ عنہا۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن دِژ کرٛیکھ، یا سودا عرفتک، اے سودا رضی اللہ تعالیٰ عنہ، مےٚ ہاے پرٛزنٲوُکھ ژٕ، مےٚ ہاے وٕچھُکھ ژٕ، ژےٚ ہاے چھُپووُتھ پنُن پان، مگر ژٕ وٕچھُکھ عمر فاروق رضی اللہ تعالیٰ عنہ۔ دپان ونن والٮ۪و ووٚنُس، اے عمر فاروق رضی اللہ تعالیٰ عنہ، ژےٚ کیٛازِ دِژٕس ییٖژ بٔڑ کرٛیکھ؟ یا سودا عرفتک، اے سودا، مےٚ ہاے پرٛزنٲوُکھ ژٕ، ژےٚ کیٛازِ دِژٕس ییٖژ بٔڑ کرٛیکھ؟ دوٚپُس، مےٚ دوٚپ، عرشہِ وٲلِس آگس یی آر، عرشہِ وٲلِس آگس یی جلال، سُہ کرِ پردٕچ آیت نٲزِل، پردٕ کرِ ہن یِم سانہِ خواتیٖن۔ دپان، یہِ چھُ یی ونان، جبریل امیٖن علیہ الصلوۃ والسلام آو در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یا ایھا النبی، اے میانہِ ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، لازواجک و بناتک و نساء المؤمنین یدنین علیہن من جلابیبہن، او کما قال عز وجل۔ یہِ فرماوان چھُکھ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کٔرِو حض پننٮ۪ن ازواج مطہراتن، پننٮ۪ن کورٮ۪ن، مسلمانن ہٕنٛدٮ۪ن خواتیٖنن، کٔرِو حض یِمن حُکم کہِ پنُن پان چھُپٲیِو پردس اندر۔ امہِ پردٕ خٲطرٕ چھُ ووٚدمُت امی عمر فاروق رضی اللہ تعالیٰ عنہن۔ ییٚلہِ أمۍ ووٚد امہِ پردٕ دٲری ہٕنٛدِ خٲطرٕ، عرشہِ وٲلۍ آگن سوٗز پردٕچ آیت، کٔرِو حض یِمن پردٕ۔ مگر أتھۍ پردٕ چھِ آز مسلمانو ژھُن یہِ پردے ترٲیِتھ، یہِ حیا ژھُنُکھ ترٲیِتھ، یُس حیا یِمن عطا کریاو محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ آز چھُنہٕ کٲنٛسہِ یہِ حیا، آز چھُنہٕ تتھ پٮ۪ٹھ کانٛہہ تہِ غور و تدبر کران۔ سۄ خاتوٗن یا پنُن مول یا موج چھَنہٕ وٕچھان، یہِ آز أمِس چھُنہٕ بوزنہٕ یِوان آز میٲنۍ کوٗر کمہِ طریٖقہٕ چھِ آز پکان، میٲنۍ یہِ ہمشیرٕ کِتھ کٔنۍ چھِ آز پکان۔ آز چھُنہٕ کٲنٛسہِ مردس یہِ پننہِ جایہِ غور، یعنی پننہِ جایہِ یہِ فکرِ تران، میٲنۍ یہِ کوٗر کوٚت پٮ۪ٹھ چھِ وٲژمٕژ، یہِ کِتھ کٔنۍ چھِ آسان ڈسکو ڈانس کران وتہِ وتہِ، یہِ کِتھ کٔنۍ چھِ آسان وتہِ پٮ۪ٹھ موبایل چلاوان، یہِ کٔمِس چھِ آسان، ڈیوٹی چھِ آسان، اور أمِس چھِ آسان 50,000 ہُنٛد فون اتھس کٮ۪تھ، اور یہِ چھِ بے حیٲیی تہٕ بے شرمی آسان وٕچھان اتھ فونس پٮ۪ٹھ، اور پلو چھِ آسان تِمے لٲگِتھ یِم یہوٗدٮ۪ن ہُنٛد ڈرٛٮ۪س چھُ، یِم نصارن ہُنٛد ڈرٛٮ۪س چھُ، اور گۄڈٕ ہیوٚر کۄٹھٮ۪ن تام چھِ آسان آز یزار لٲگِتھ یِمن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ مگر کٲنٛسہِ مٲلِس چھُنہٕ غٲرت یِوان کہِ میٲنۍ کوٗر کیٛازِ چھِ آز یہِ ننگے آسان برٛہنا پکان۔ اتھے منع کوٚر رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ حدیث مبارکس اندر کہِ زٕ جمٲژ گژھن جہنمس اندر، تتھ منٛز چھِ اکھ یہِ تہِ یۄس خاتوٗن برہنہ آسہِ، ننگے آسہِ پکان اور پننِس کلس پٮ۪ٹھ آسن سنگار بناوان، یعنی کوہان آسن، یعنی یِتھ کٔنۍ اوٗنٹہٕ کپر آسن بناوان، جوٗڑٕ آسن بناوان، یہِ وٕچھ نہٕ جنتُک مُشُک تہِ۔ یہِ کوٚر بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یہِ وٕچھ نہٕ، یہِ خاتوٗن وٕچھِ جنتُک مُشُک تہِ کینٛہہ، یۄس پننِس کلس پٮ۪ٹھ بیٛاکھ کلہٕ آسہِ بنٲیِتھ۔ آز چھا مول بوزان تہِ، آز چھا موج بوزان تہِ، کیٛاہ چھُ حالات، یعنی کیٛاہ چھُ بیان کوٚرمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ اور تمام مسلمانن چھِ یہِ تہِ پتہ کہِ ییٚمہِ ساتن زندے ٲسۍ دفن کران کورٮ۪ن، امہِ نِش بچٲے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان کہِ پروردگارن کوٚر بیان أتھۍ قرآنِ مجیدس اندر، فرماوان، بہٕ پرٛژھٕ نہٕ تِمن لوٗکن کینٛہہ یِمو لوٗکو پننہِ کورِ زندے چھِ دفن کرِمٕژ، بہٕ پرٛژھٕ تِمنٕے کورٮ۪ن یِم کورِ زندے آیہِ دفن کرنہٕ، بِأَیِّ ذَنبٍ قُتِلَتْ۔ اے کوریو، زندے دفن گژھن واجنیو کوریو، تُہۍ کمہِ گۄناہن واتنٲوِو اتھ زندے، یعنی قبرِ اندر؟ بہٕ پرٛژھٕ کورٮ۪ن، بہٕ پرٛژھٕ نہٕ تِمن لوٗکن یِمو زِندَے کٔرۍ کورِ دفن، بہٕ پرٛژھٕ تِمنٕے کورٮ۪ن یِم زِندَے دفن آیہِ کرنہٕ، بِأَیِّ ذَنبٍ قُتِلَتْ، کُس گۄناہ اوسوٕ تۄہہِ کوٚرمُت، کُس خطا اوسوٕ تۄہہِ کوٚرمُت، تُہۍ آیوٕ زِندَے دفن کرنہٕ۔ مگر آز چھُنہٕ مُسلمانس، مُسلمان مردس یہِ خیال کہِ میٲنۍ کوٗر کوٚت چھِ وٲژمٕژ، اَسہِ کُس درس دِژاو کائناتٕکۍ، یعنی پنٕنۍ رہبرن محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، اور اَسہِ کُس رٮ۪واج پکنوو برونٛٹھ، اَسہِ کُس طریٖقہٕ پکنوو برونٛٹھ، أسۍ کتھ منٛز چھِ وٕنکٮ۪ن پکان، اَسہِ پٮ۪ٹھ کیازِ چھِ زیادٕ زوال؟ ییٚلہِ أسۍ بے حیٲیی ہٲے، ییٚلہِ أسۍ بے حیٲیی وٕچھ، اور اَسہِ پٮ۪ٹھ چھِ یِمے غضب گژھان، غضب گوٚو پروردگار۔ وٕنکٮ۪ن چھِ أسۍ درس ٲسۍ أسۍ سکوٗلن اندر اوس آسان، یعنی تعلیٖم بچس، مگر سۄ تعلیٖم تہِ روٗز نہٕ وۄنۍ، سۄ تہِ روٗز نہٕ وۄنۍ مُسلمانس نِش کینٛہہ، تتھ تہِ آیہِ چھُٹی کرنہٕ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ حدیث مبارک چھِ پران رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد، کیٛاہ چھُ سپدان؟ مُسلمانس چھُ ایمان تازٕ گژھان، مگر ییٚلہِ غور کرِ، ییٚلہِ تتھ پٮ۪ٹھ پتہٕ عمل کرِ، فرماوان، اذا، ییٚلہِ کٲنٛسہِ شخصس کانٛہہ بچہِ زیٚیہِ، دٔرۍ کیٛاہ ہیٚچھناوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ ییٚمہِ ساتن کٲنٛسہِ نفرس، کٲنٛسہِ شخصس بچہِ زیٚیہِ، پتہٕ کیٛاہ چھُ أمِس کرُن؟ فَلْيُحْسِنْ اسْمَهُ، گۄڈٕنیتھ چھُ أمِس بچس رُت ناو کرُن۔ یہِ چھُس بیان فرماوان پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أمِس آو کٔرۍزِ رُت ناو، بہتریٖن ناو، مگر آز چھُ مُسلمانس یہِ رُت ناو تہِ پسند کینٛہہ، اسلٲمی ناو تہِ پسند کینٛہہ۔ آز چھِ کران تِمے ناو یِم زن غٲرن چھِ، غیر مُسلمن ناو چھِ، تِمے چھِ آز مُسلمانن تہِ ناو۔ گوٚو اتھ أہنٛدِس حُکمس، اتھ گۄڈٕنِکِس حُکمس کوٚر مُسلمانو چھُٹی۔ دوٚیِم فرمٲیِکھ، وَأَدَّبَهُ، أمِس اولادس ہاو دِزِ رُت ادب، یا ہیٚچھنٲوزٮ۪ن تعلیٖم، أمِس دِزِ رُت ادب، مگر سُہ ادب تہِ کتہِ روٗد؟ آز کُس ادب چھُ یِوان دِونہٕ؟ اور آز سکوٗلن منٛز ٲسۍ یہِ ادب ہیٚچھناوان، أمِس لٔڑکس کِتھ کٔنۍ چھُ وۄتھُن بِہُن، أمِس کِتھ کٔنۍ چھُ پکُن، أمِس کِتھ کٔنۍ چھُ یعنی تعلیٖم کرٕنۍ حٲصِل۔ تتھ تعلیٖم تہِ آیہِ چھُٹی کرنہٕ، کیازِ تتھ تعلیٖم منٛز چھُ کورونا، تِمن سکوٗلن منٛز چھِ بٮ۪مٲرۍ، لہذا گژھن نہٕ تتھ سکوٗلس منٛز تعلیٖم یِنۍ پرنہٕ۔ اتھ تعلیٖم تہِ آیہِ وۄنۍ چھُٹی کرنہٕ۔ ترٛیٚیِم چیٖز فرموو، فَلْيُزَوِّجْهُ، ییٚلہِ وَإِذَا بَلَغَ، ییٚلہِ بالغ سپدِ اولاد، أمِس ہاو کٔرۍزِ پتہٕ، فَلْيُزَوِّجْهُ، أمِس ہاو کٔرۍزِ خانٛدر۔ ییٚلہِ بالغ گژھِ، یا أمِس ہاو کٔرۍزِ خانٛدر۔ اور امہِ پتہٕ اگر نہٕ ژےٚ خانٛدر کوٚرتھس، اگر کٔمۍ کانٛہہ غلطی کٔرٕے، اگر کانٛہہ فحشائی کٔرٕے، کانٛہہ غلط کٲم کٔرٕے، تمیُک ذمہٕ دار ہاو چھُکھ ژٕ۔ مالیو، تمیُک ذمہٕ دار ہاو چھُکھ ژٕ۔ اگر أمۍ کانٛہہ غلطی کٔرٕکھ، سۄ بور ہاو چھُے مٲلِس پٮ۪ٹھ۔ آز چھُنہ ہر کانٛہہ کورِ مول سونٛچان، ہے، کوٗر گٔژھ نکھٕ وسٕنۍ، نیٚچوِ سُنٛد چھُ سہلٕے۔ نیٚچوِس نیرن دۄہ ییٚلہِ ؤری ژور، نیٚچوِس کڑو حال زار، نیٚچوِ سُنٛد چھُ سہلٕے، مگر کوٗر گٔژھ نکھٕ وسٕنۍ۔ اگر أسۍ سٮ۪با دٮ۪ماغس کٲم ہٮ۪مو، سٲری دَپن، ہے، کوٗر گٔژھ نکھٕ وسٕنۍ، نیٚچوِ سُنٛد چھُ سہلٕے۔ سٲری حظ، سٲری اَنٛد ہٮ۪تھ۔ أمِس کورِ کتہِ یِیہِ خانٛدر کرنہٕ؟ اگر حظ بے حیٲیی نِش انسان بچہِ، دپہِ، مےٚ گوٚژھ نہٕ داغ لگُن، میٲنِس عزتس گوٚژھ نہٕ داغ لگُن، یہِ کمہِ سۭتۍ بچہِ؟ ییٚلہِ پننہِ کورِ خانٛدر کرِ، بالغ کورِ خانٛدر کرِ، تیٚلہِ بچہِ۔ مگر لڑکہٕ، گوٚبرٕ مول دپان، گوٚبرس نیرِ زارٕ تانس ؤری ژور، نیرنس کوٗر گٔژھٕم نکھٕ وسٕنۍ۔ یہِ کتہِ والہِ کورِ نکھٕ؟ اگر بدل کانٛہہ وتھا چھس، تیٚلہِ ہیٚکہِ نکھٕ وٲلِتھ پننہِ کورِ۔ ییٚلہِ سٲری سونٛچن لڑکہٕ تھاوُن تام أتھی، کوٗر والُن نکھٕ، کورِ کتہِ کرِ؟ گوٚو، یِم چھِ دۄنوَے دٔڑۍ ییٚلہِ کھڑا گژھن، تیٚلہِ ہیٚکہِ کوٗر نکھٕ ؤسِتھ۔ دۄنوَے دٔڑۍ ییٚلہِ کھڑا گژھن، تیٚلہِ ہیٚکہِ لڑکہٕ نکھٕ ؤسِتھ۔ لڑکس نیرن نہٕ 4 ؤری۔ ییٚلہِ سٲری پرٛارن أسۍ 4 ؤرین، 4 ؤرین، لڑکی کُس سۭتۍ کرِ؟ مگر مُسلمان چھُنہٕ یِمن چیٖزن سونٛچان، بہٕ بچہٕ ہا، میون دستار روزِ ہا کھڑا۔ ییٚلہِ کوٗر وٲژ بالغ، أمِس اوس خانٛدر کرُن، مگر وٕچھو أزِکۍ حالات۔ یہِ چھُ 30 ؤرۍ چھِ کورِ، 35 ؤرۍ چھِ کورِ دپان، میٲنۍ بٔچی۔ لۄکٹِس شُرِس تہِ ونان بٔچی، 35 ؤرۍ چھِ کورِ تہِ ونان بٔچی۔ مگر بے حیٲیی کٔمۍ پھٲلٲو؟ یہِ پھٲلٲو مردوٕے یوت؟ نہ، یہِ پھٲلٲو خواتیٖنو تہِ۔ یہِ چھِ مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری، ییٚمِس پگاہ پرٛژھِ، پروردگار کیٛاہ ہیٚچھنووُتھ پنُن عیال؟ یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ اے با ایمانو، بچٲیِو پنُن پان، بیٚیہِ پنُن اہل عیال از نارِ جہنم۔ یہِ کِتھ کٔنۍ بچاوِ پننِس عیالس از نارِ جہنم؟ نارس دِیا کانٛہہ نرِ؟ جہنم کِس نارس روزِ کانٛہہ دولہٕ عیال بچس۔ یہِ بچہِ امے سۭتۍ ییٚلہِ پننہِ کورِ نصیحت کرِ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ شام وقت چھُ واتان، ییٚلہِ اذان چھِ گژھان، حی علی الصلاۃ، تمام کورِ چھِ نیران گرو اندر تہٕ یتھ کیٖرِس پٮ۪ٹھ چھُ واتان۔ یعنی یِہنٛدے خٲطرٕ زن چھُ امیُک معنی یِہوٚے، دٔستی یِیِو گرو اندر تہٕ ییٚتہِ نِیِو ترٛیش۔ مرد چھُنہٕ یِوان نماز پرنہٕ خٲطرٕ، خاتوٗن چھِ امہِ بانگہِ سۭتۍ واتان کِہرِس پٮ۪ٹھ اور اتہِ چھِ آسان پتہٕ فون ہٮ۪تھ، اتہِ چھِ آسان فون کران۔ یِم چھَنہٕ ترٛیشہِ ہِنٛدِ خٲطرٕ یِوان، تمہِ برونٛٹھ ییٖزِ ہے ترٛیشہِ، تمہِ پتہٕ ییٖزِ ہے، مرد ہیٚکہِ نا ترٛیش نِتھ شام پتہٕ۔ مگر کمہِ خٲطرٕ چھِ یِم؟ بے حیٲیی پھٲلاونہٕ خٲطرٕ۔ یِم چھِ امے نیران گرٕ بے حیٲیی پھٲلاونہٕ خٲطرٕ، ننگے آسان، گۄڈو ہیوٚر آسان یزار بٔرِتھ۔ یُس زن منع کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم، اتھ کوٚر ادلہِ بدل۔ اسہِ روٚٹ نا غٲرن ہُنٛد طریٖقہٕ؟ من تشبہ بقوم فہو منہم، ییٚمۍ کُنہِ قومُک یعنی مشابہت کٔر، سُہ ہسا چھُ تِموٕے اندر۔ مگر یِمو کامیو نِش پتھ روزُن، ییٚلہِ اَسہِ تِمو کردار آسن، از کھوژِ ہے کوٗر تہِ۔ یِمن سانٮ۪ن بُزرگن اگر تِم کردار آسن، یِم کردار ہٲوۍ عمر فاروق رضی اللہ تعالیٰ عنہ۔ دپان اکہِ ساتہٕ اوس کینٛہہ کورِ آسہٕ در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کتھ کران محمد عربی صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ۔ عمر فاروق رضی اللہ تعالیٰ عنہ اچانک ژاو حجرس اندر۔ اتہِ وٕچھو کورِ کتھ کران، بجہِ بجہِ کتھ کران محمد عربی صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ۔ فرماوان چھُکھ عمر فاروق رضی اللہ تعالیٰ عنہ، اے پننہِ نفسہٕ کیو دشمنو، تُہۍ چھِو بیچھمٕژ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ بجہِ بجہِ کتھٕ کرنہِ، بٔڑۍ بٔڑۍ کلام کرنہِ۔ دپان یِمو چھُپوو پنُن پان، یِم بیچھِ کھٔٹِتھ، یِم بیچھِ أتی کھٔٹِتھ پردس ژھایہِ۔ اور ییٚلہِ یہِ کتھ بوٗزُکھ عمر فاروق رضی اللہ تعالیٰ عنہ، ہے عمر، پردس ژھایہِ چھِ یِم ونان، پنُن پان چھُپووُکھ أتھٕے، پردس ژھایہِ چھِ ونان، ہے عمر، پوٚز چھُ، حق چھُکھ ژٕ ونان، مگر ژٕ چھُکھ تُنٛد مزاج، ژٕ چھُکھ سخت روے، ژٕ چھُکھ سخت دل، نرم دل چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك۔ یا پروردگار کرن بیان، کوتاہ اوس نرم دل محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ چھےٚ میٲنۍ دستگیری، مےٚ بنووُکھ نرم دل، نرم روے، نرم مزاج۔ ہرگاہ مےٚ تُنٛد مزاج بنایے مےٚ، یِم پروان تیٚلہِ کتھ کرِ ہے نہٕ۔ مگر یِمو کوریو دوٚپ، ژٕ حظ چھُکھ سخت دل، اے عمر فاروق رضی اللہ تعالیٰ عنہ۔ دَپ مداخلت چھُ کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ہے عمر، ترٛاو وۄنۍ یِہٕنٛز کتھا، کیٛاہ ووٚن یِمو کوریو؟ مگر بہٕ چھُسے ہاوان قسم، قسم چھُم تٔمِس عرشہِ وٲلِس آغہٕ سُنٛد، ییٚمہِ سٕنٛدِ دستِ قدرت اندر محمد عربی صلی اللہ تعالیٰ علیہ وسلم جانِ مبارک چھُ۔ قسم ہٲیِتھ چھُس ونان، ییٚمہِ وتہِ عمر چھُ پکان، تمہِ وتہِ چھُ شیطان ژٕ پکان۔ تمہِ وتہِ چھُ شیطان وتھ ڈالان، یپٲرۍ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ پکان۔ اگر از أکِس نوجوانس یِمے کردار آسن، أکِس مٲلِس یِمے کردار آسن، بُزرگن یِمے کردار آسن، از نیرِ نا کورٮ۪ن یِمے اُریانہٕ؟ از نیرِ گرس اندر تیٚلہِ اُریانہٕ کوٗر، ییٚلہِ مٲلِس آسن تِم کردار، ییٚلہِ أمِس سبق آسہِ ہے یاد عمر فاروق رضی اللہ تعالیٰ عنہ۔ برونٛٹھ چھُ اوس، از برونٛٹھ 50 ؤری، از برونٛٹھ 60 ؤری، دَپان ییٚلہِ کوٗر ٲس کانٛہہ نیران، پَتہٕ اوس سُہ بُتھِ یِوان کانٛہہ بُزرگ، یہِ اوس وَتھ ڈالان، یا ٲس کھٔٹِتھ بیٚہوان، یا کَلہٕ آسٮ۪س نوٚن، ٲسۍ پٮ۪ٹھ کَنۍ تھاوان یہِ پَتہٕ، ہے اورٕ آو فلٲنۍ بُزرگ، یہِ ٲس وَتھ ڈالان، یہِ ٲس نہٕ أمِس پان ہاوان کینٛہہ۔ مگر از ہِشی کَتھا، کورِ گژھِ مرد یُن، یورٕ نیرِ کوٗر دَیے۔ از چھُنہٕ کٲنٛسہِ شرم، از چھُنہٕ کٲنٛسہِ سۄ حیا۔ اگر أسۍ یِہوٚے قرآن رَٹہو، اگر أسۍ اَتھ شریعتَس پٮ۪ٹھ پَکہو، از تہِ بَنن تِمَے کردار، از تہِ بیٚہن سایہِ ہیٚلِس، از تہِ آسن یِم کورِ کھوژان، از تہِ کَرن یِم پردٕ۔ ییٚلہِ مرد آسہِ ہا غٲرت مند، ییٚلہِ مرد آسہِ ہا پروردگارس کھوژن وول، مگر مرد چھُنہٕ، نہ چھُ کوٗر کھوژن واجِنۍ، نہ چھُ مرد کھوژن وول، نہ چھُ مٲلِس سۄ حیا، نہ چھُس کورِ حیا۔ اور یِہوٚے بے حیٲیی پھٔہلے گرن اندر، لۄکچہِ لۄکچہِ کورِ گٔے تباہ تہٕ برباد۔ اور یتھ پگاہ أمۍ سٕے مٲلِس آسہِ پکڑ، مٲلِس آسہِ پرٛژھٕ گٲر پگاہ رب العالمین سٕنٛدِس دربارس اندر۔ وٕچھِو محمد عربی صلی اللہ تعالیٰ علیہ وسلمن کیٛاہ سبق آو تمہِ ساتہٕ وننہٕ سورہ احزابس اندر، یا ایھا النساء النبی، فرماوان چھُکھ، اے نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدیو یعنی خواتینو، خواتین ازواج مطہراتن متعلق، ییٚلہِ یِمو وُچھ تِمن غٲرن نفقہٕ تہِ اور تِمن ٲس زیب و زینت تہِ، یِمو تہِ کوٚر عرض، اسہِ تہِ حظ گوٚژھ آسُن یِہوٚے زیب و زینت، اسہِ تہِ حظ گوٚژھ آسُن نٔے نٔے پلو، اسہِ تہِ حظ گٔژھۍ آسٕنۍ رٕتۍ رٕتۍ چیٖز۔ ییٚلہِ غٲرن چھِ نۄم نۄم چیٖز، یِہوٚے شکایت کٔرٕکھ در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور پروردگارن سوٗز آیت، یِمن ؤنِو حظ، یِمن پننٮ۪ن ازواج مطہراتن، اگر تُہۍ تہِ چھِو یژھان، تُہۍ تہِ چھِو یژھان دُنیہٕچ زیب و زینت، اگر تُہۍ تہِ چھِو یژھان دُنیہٕچ زیب و زینت، حیات زینت زندگی، إن كنتن تردن الحياة الدنيا وزينتها، تُہۍ تہِ چھِو یژھان دُنیہٕچ زینت اور تُہۍ تہِ چھِو یژھان دُنیا، فتعالین، ؤلِو نِیِو کیٛاہ چھُو نیُن، ؤلِو بہٕ دِمہو، وأمتعكن وأسرحكن سراحا جميلا، ؤلِو بہٕ دِمہو، ؤلِو کیٛاہ کیٛاہ چھِو ژھانڈان، مگر میانہِ گرٕ اندر گوٚو کرہو بہٕ پتہٕ رٕتۍ پٲٹھۍ کرہو رۄخصت، ؤتھِو گٔژھِو پننٮ۪ن پننٮ۪ن گرن پتہٕ۔ ییٚلہِ یِمو ژھوڑ رٕتۍ رٕتۍ چیٖز، دُنیٲوی چیٖز، دُنیہٕچ زیب و زینت ژھوڑ ازواج مطہراتو، اور رسول پروردگارن فرمووُکھ، یِمن وَن حظ، بہٕ دِمو سورُے کینٛہہ، یہِ کیٛاہ تُہۍ ژھانڈان چھِو، مگر بہٕ کرہو پننہِ گرٕ اندر رۄخصت سراحا جمیلا، سٮ۪ٹھاہ خوشی سان کرہو بہٕ رۄخصت۔ یہِ کٔرِو تُہۍ مشورٕ پننٮ۪ن مالٮ۪ن سۭتۍ، پننٮ۪ن مالٮ۪ن سۭتۍ۔ گۄڈٕنِچ کتھ ووٚنُکھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، کیٛاہ چھکھ ونان؟ وۄتھ کر پننِس بابہٕ صٲبس سۭتۍ، پننِس مٲلِس سۭتۍ کر مشورٕ، ابو بکر صدیق رضی اللہ تعالیٰ عنہس سۭتۍ کر مشورٕ۔ ژےٚ چھے دُنیا اور دُنیہٕچ زینت چھکھا ژھانڈان، وۄتھ تٔمِس سۭتۍ مشورٕ کٔرِتھ، وۄنۍ کر کیٛاہ چھُے کرُن۔ بہرحال، یہِ چھُ موضوع زیوٗٹھ، آیندٕ انشاءاللہ اگر آو موقعہٕ، پتہٕ کیٛاہ آو ووٚڑ واپس جواب، یہِ گوٚو آیندٕ انشاءاللہ، کیٛازِ وقت چھُ سٮ۪ٹھاہ کم۔ پٔتمہِ جمعہ تُلُکھ کرٛٮ۪کہٕ ناد، 5 منٹ گٔے ژیٖر، مگر ییٚمہِ ساتہٕ نٮ۪ماز چھِ واتان، 5 منٹ کمٕے چھِ واتان مُسلمان نٮ۪ماز پرنہٕ خٲطرٕ۔ ییٚلہِ 5 منٹ گٔے ژیٖر، بس ووٚتھ کرٛٮ۪کہٕ ناد، اَمہِ خٲطرٕ چھَنہٕ مُسلمانَس فرصت کینٛہہ۔ بہرحال، پروردگارس منٛگو أسۍ، سانہِ پروردگار، اَسہِ ہاو حقٕچ وَتھ، اَسہِ ہاو سیٚز وَتھ، اَسہِ ہاو صراط مستقیم، اَسہِ دِ قرآنس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ دِ قرآن سمجھنُک توفیق، اَسہِ دِ حدیث مبارک سمجھنُک توفیق۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ پردٕ۔ اے سانہِ پروردگار، تمام مُسلمانن کر پنٕنۍ پردٕ پوشی۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ ہدایت، اَسہِ کر ہدایت، اَسہِ کر قرآنُک ہدایت۔ اے سانہِ پروردگار، اَسہِ ہاو قرآنُک بہار، اَسہِ ہاو حدیثُک بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار۔ اے سانہِ پروردگار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات، ظٲلِم کرُکھ نیست نابوٗد۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبُر مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ یِم وُنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ یِم گرن اندر بیمار، تِمو سوز شفا۔ یِم ہسپتال اندر بیمار، تِمو سوز شفا۔ آمین یا رب العالمین۔ بارک اللہ لنا ولکم فی القرآن۔